وٕچھو غلطیو کیٛاہ چھُ لیکھان 5:22 منٛز۔ خۄداے، آز چھِ أسۍ لفظ خٲطرٕ تہٕ تِمن عظیٖم کامٮ۪ن خٲطرٕ تُہُنٛد شُکرانہٕ کران، یِم کامہِ تۄہہِ ییٚمہِ ہفتہٕ کانفرنسہِ منٛز کَرِوٕ۔ سٲنۍ دُعا چھِ یہِ زِ سارنٕے ہُنٛد دِل روٗزِن وسیع تہٕ صاف و شفاف۔ بہٕ چھَس یژھان تِم سمجھِنۍ، نہ صرف دٮ۪ماغ سۭتی یوت، بلکہِ دِلہٕ سۭتۍ۔ مگر ذاتِ پاک سُنٛد پھل، اَمیُک مطلب گوٚو یوٚدوَے ذاتِ پاک آسہِ ہے نہٕ اَسہِ منٛز روزان تہٕ أمۍ سُنٛد پھل گژھِ ہے نہٕ اَسہِ زانٛہہ تہِ زِندگی منٛز نصیٖب، مگر سُہ چھُ اَسہِ منٛز روٗزِتھ۔ تُہۍ چھِو سمجھان کِنہٕ نہ؟ ذاتِ پاک چھُ تۄہہِ منٛز روٗزِتھ، مگر تۄہہِ پَزِ پٔتۍ پٲٹھۍ یقیٖن کران چھِو عیٖسوٗ مسیحس پٮ۪ٹھ، تۄہہِ چھُو خۄداے سُنٛد گرٕ۔ سٲری ؤنِو، خۄداے چھُ اَسہِ منٛز روزان۔ واہ، یہِ گوٚو بڑٕ جان کِنہٕ نہ؟ سُہ کیٛازِ چھُ اَسہِ منٛز روزان؟ کیٛازِکہِ سُہ چھُ سُہ سورُے پانَس سۭتۍ اَنان۔ یہِ زَن چھُ سُہ، تَس سُنٛد چھُ بُرٕ مِزاز، اَوٕ کِنۍ گژھِ نہٕ اَسہِ تہِ بُرٕ مِزاز آسُن۔ سُہ چھُنہٕ پَس ہٮ۪متھ تہٕ دُکھی گژھان، أسۍ ییٚلہِ مسیحس چھِ تسلیٖم کران۔ اَسہِ چھُ اکھ نوٚو وجوٗد میلان أنٛدرٕ کِنۍ، تہٕ اَسہِ چھُ پٮ۪وان سٲرسٕے زِندگی ذاتِ پاک سۭتۍ کٲم کرٕنۍ۔ اَوٕ موٗجوٗب چھِ أسۍ کِتھ پٲٹھۍ چھِ أنٛدری تہٕ نیٚبری زِندگی زُوان۔ اَوٕ کِنۍ یِم پھل ذاتِ پاک چھُ اَسہِ بخشان، تِم چھِ لول، راحت، مسرت، سکوٗن، صبر تہٕ جان تہٕ زبر مِزاز، جٲنی رحم، سارنٕے خٲر کرُن، وفادٲری، حلٲمی، شرافت تہٕ خۄد اعتمٲدی۔ پٔزۍ پٲٹھۍ تُہُنٛد سونٛچ موٗجوٗب کتھ پٮ۪ٹھ بوٗلِو تُہۍ؟ آز میون ونُن یہِ راتھ گاڑِ منٛز بِہِتھ اَکہِ لڑکی ونیو راتھ گاڑِ منٛز بِہِتھ، او۔ پتہ چھُ، سۄ لڑکی چھَنہٕ بالکل ربط و ضبط ورٲے، مگر سٲنۍ ذہنیت چھِ یِژھٕے آسان۔ خۄد اعتمٲدی مُتعلق ییٚلہِ کانٛہہ اکھاہ تہِ کتھ کرِ خۄد اعتمٲدی مُتعلق، تہٕ أسۍ چھِ سونٛچان زِ اَمیُک مطلب گوٚو زِ أسۍ ہٮ۪کو نہٕ زانٛہہ تہِ تہِ کٔرِتھ، یہِ زن أسۍ کرُن چھِ یژھان، مگر یہِ چھُنہٕ پوٚز۔ مہربٲنی کٔرِتھ سمجھِو یہِ کتھ گۄڈے۔ ییٚلہِ بہٕ خۄد اعتمٲدی مُتعلق کتھ کرٕ، اَمیُک مطلب گوٚو نہٕ زِ تُہۍ ہیٚکِو نہٕ زانٛہہ تہِ مۄدُر کھٮ۪تھ، تُہۍ ہیٚکِو نہٕ زانٛہہ تہِ کٔرِتھ یہِ کرُن چھِو یژھان، تُہۍ ہیٚکِو نہٕ زانٛہہ تہِ ہنسی مذاق کٔرِتھ، بلکہِ گوٚو اَمیُک مطلب زِ تُہۍ ہیٚکِو نہٕ سۄ پرٛٮ۪تھ کانٛہہ چیٖز کھٮ۪تھ یُس تۄہہِ کھیوٚن چھِو یژھان، تاکہِ تُہۍ ہیٚکِو نہٕ سُہ پرٛٮ۪تھ کانٛہہ چیٖز مٔلِتھ یُس تُہۍ یژھان ٲسِو، تُہۍ ہیٚکِو نہٕ سۄ پرٛٮ۪تھ کانٛہہ کتھ کٔرِتھ یۄس تُہۍ کُنہِ تہِ وِزِ یژھان چھِو، تُہۍ ہیٚکِو نہٕ پرٛٮ۪تھ ساتہٕ کامیاب زندگی زُونٕچ وۄمید کٔرِتھ۔ یوٚدوَے تُہۍ یژھِو تہِ، بایبلس منٛز چھُ پطرس 5 منٛز ونان، توازنس منٛز روٗزِو، کیازِکہِ شیطان چھُ زاگہِ بِہِتھ زِ کرِ ہے سُہ أکِس گرٛزوٕنِس سٕہہ سٕنٛدۍ پٲٹھۍ تۄہہِ پٮ۪ٹھ حملہٕ۔ تُہۍ یوٚدوَے تُہۍ توازنس منٛز روٗزِو، تہٕ تیٚلہِ ہیٚکہِ نہٕ سُہ تۄہہِ کھٮ۪تھ۔ أسۍ ہٮ۪کو نہٕ توازنس منٛز روٗزِتھ۔ آمیٖن۔ خۄد اعتمٲدی تہٕ ربط و ضبط ورٲے وٕچھِو، خۄد اعتمٲدی گٔے پانس پٮ۪ٹھ کنٹرول، تہٕ یہِ چھُنہٕ مُشکِل۔ خۄد اعتمٲدی ہُنٛد معنی کیٛاہ مطلب چھُ؟ اَمیُک مطلب گوٚو پانس پٮ۪ٹھ کنٹرول آسُن۔ یہِ چھِ سۄ کٲم یۄس اَسہِ سارنٕے لٲزِم کرٕنۍ چھِ، زِ أسۍ ژھانٛڈون بیٚین پٮ۪ٹھ کنٹرول کرنٕچ ضروٗرت۔ پتن سارنٕے حالاتن پٮ۪ٹھ کنٹرول کرُن کٔرِو بنٛد، خۄدایس پٮ۪ٹھ کنٹرول کرُن کٔرِو بنٛد، تہٕ پنُن پان کتہِ رٹُن ہیٚچھِو۔ تہٕ کیٛاہ تُہۍ ترٛٲیِو آز یہِ پٮ۪ٹھ دوٚیمٮ۪ن کُنہِ چیٖزس پٮ۪ٹھ کنٹرول کرُن؟ بہٕ چھَس زانان۔ بہٕ چھَس زانان کٔژِ رٹٕنۍ چھِ واریاہ لوٗکھ ضروٗری۔ بہٕ چھَس اَتھ مُتعلق کَتھ کران پٔزۍ پٲٹھۍ کِنہٕ نہ؟ أسۍ چھِ واریاہ وقت ضایع کران باقٕے چیٖز بَدِ کٔڑِتھ تہٕ پَتہٕ تِمَن منٛز سُدھار اَننٕچ کوٗشِش کٔرِتھ، خاص کٔرِتھ تِم چیٖز یِم اَسہِ پریشان چھِ کران۔ دراصل ییٚلہِ زَن أسۍ خۄدایَس پۄختہٕ چھِ کٔرمٕتۍ زِ أسۍ گژھو نہٕ یِمو چیٖزو سۭتۍ پریشان گژھٕنۍ زانٛہہ تہِ۔ دُنیاہَس پٮ۪ٹھ کنٹرول کرُن چھُ سٮ۪ٹھاہ مُشکِل۔ میون مطلب چھُ، سُہ چھُ سٮ۪ٹھاہ نہٕ ختم گژھن وول، تھکن وول تہٕ تنگ کرن وول۔ تۄہہِ چھُ اندر خۄد اعتمٲدی ہُنٛد پھل، مگر یہِ چھُ تیٚلی پوچھر لبان، ییٚلہِ تُہۍ استعمال کٔرِوُن۔ تۄہہِ چھُ وۄنۍ یہِ استعمال کران تہٕ استعمال لفظُک چھُ سُہ فقط استعمال، تُہنٛدِس جسمس منٛز چھِ مسلز آسان تہٕ تۄہہِ چھُنہٕ امیُک پَے تہِ آسان، یِم چھِ کھٔٹِتھ آسان۔ یوٚدوَے تُہۍ یِہُنٛد استعمال کٔرِو، تِم، آمیٖن۔ تۄہہِ آسِوٕ یہِ کہانی میانہِ زیوِ بوٗزمٕژ، مگر یہِ چھِ تِژھ تُہنٛدِ ذِمہٕ ما پیٚیہِ تۄہہِ بیٚیہِ وَنُن۔ مےٚ چھِ کینٛہہ ورزش کرٕنۍ شروٗع کٔرمٕژ لگ بگ 2 یا 2.5 ؤری پتہٕ، تہٕ بہٕ ٲسٕس یہِ بالکل صحیح طریٖقہٕ کران۔ مےٚ چھُ اَمہِ خٲطرٕ ٹرینر تھوٚومُت، تہٕ کۭژاہ لٹہِ چھُ مےٚ باسان زِ تِم مارن مےٚ میانہِ ورزش پتہٕ۔ دۄیہِ ترٛیٚیہِ رٲژ ٲسٕس بہٕ اَکہِ دۄہ بِہِتھ تہٕ مےٚ ٲس زنٛگ ہیوٚر کُن تھٲومٕژ۔ مےٚ کٔر زنٛگہِ پٮ۪ٹھ کہِ ورزش کرنٕچ کوٗشش۔ تہٕ مےٚ گوٚو محسوٗس، خۄداے، کینٛہہ، یہِ ما چھُ کینٛہہ ناکار؟ پتہٕ وٕچھ مےٚ ییٚتٮ۪ن تہٕ گوٚوم ییٚتٮ۪ن محسوٗس، مےٚ چھُ اَسہِ مسل مژھ۔ بہٕ گٔیَس پریشان تہٕ مےٚ کوٚر پنٕنۍ سارنٕے شُرٮ۪ن فون۔ بہٕ ٲسٕس دوٚیمِس أکِس شہرس منٛز تہٕ مےٚ کوٚر سارنٕے فون تہٕ ووٚنمَکھ زِ مےٚ چھُ یہِ مسل محسوٗس سپدان۔ وٕچھِو، یہِ اوس گۄڈٕ تہِ ییٚتٮ۪تھ۔ یِتھ پٲٹھۍ ذاتِ پاکُک پھل چھُ آسان، مگر أسۍ چھِنہٕ سُہ وٕچھِتھ ہٮ۪کان، یوٚدوَے أسۍ تَمیُک استعمال آسہِ نہٕ کوٚرمُت، پٔزۍ پٲٹھۍ آسہِ نہٕ کوٚرمُت۔ آمیٖن۔ تۄہہِ چھُ تَمیُک استعمال کَرُن، تہٕ یوٗت تُہۍ تَمیُک استعمال کٔرِو، تۄہہِ میلہِ پوچر۔ ویسے أسۍ چھِ یہِ کَتھ سٮ۪ٹھاہ کال برٛونٛہہ خۄدایَن میٲنِس دِلَس منٛز ترٛٲومٕژ، تہٕ مےٚ چھُ یِتھ پٲٹھۍ وٕچھُن خۄش کران۔ ذاتِ پاکُک پھل چھُ لولہٕ سۭتۍ شروٗع گژھان، مگر بوٗزِو، میٲنۍ کِنۍ چھُ ذاتِ پاکُک پھل آسان، مگر لول چھُ اَسہِ واضح سپدان دوٚیمیو کینٛژھو چیٖزو دٔسۍ۔ مثلاً، لول گوٚو برداشت کرُن، رحم دِل آسُن، حلیٖم آسُن۔ مےٚ کوٚر آز فٲصلہٕ زِ صبرٕ خٲطرٕ بناوٕ بہٕ اکھ نوٚو مقصد۔ میانہِ زندگی منٛز چھُ کینٛہہ یِتھ پٲٹھۍ کامیٲبی پرٛاوٕنۍ چھِ، ییٚلہِ یِم تِمو یِمن اجلاسن منٛز انان چھِ تہٕ بہٕ چھَس گاڑِ ہٕنٛز پٔتمہِ سیٖٹہِ پٮ۪ٹھ بِہِتھ آسان، یۄس نہٕ مےٚ خۄش چھِ کران۔ مےٚ چھُ برٛونٛہہ کنہِ بِہُن خۄش کران، مگر ییٚلہِ بہٕ گاڑِ ہٕنٛز پٔتمہِ سیٖٹہِ پٮ۪ٹھ بِہِتھ چھَس آسان تہٕ تَس چھَس توٚتام واتان، ییٚتٮ۪ن گٲڑۍ چھِ پارک آسان کٔرمٕژ، تہٕ بہٕ چھَس گاڑِ منٛز نٮ۪بر نیٖرِتھ یژھان، مگر چھَس نہٕ نیٖرِتھ ہٮ۪کان، کیٛازِکہِ تِمو ساروی دروازو چھُ آسان بنٛد کٔرمٕتۍ۔ میون مقصد چھُ آسان زِ بہٕ بیٚہمہٕ تَتٮ۪تھ صبرٕ سان تہٕ کرٕ ہا اِنتظار تہٕ وَنہٕ ہا بہٕ تِمن، "مےٚ کٔڑتو نٮ۪بر، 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 نٮ۪بر،" یوٚتام نہٕ تِم دروازٕ کھوٗلِتھ مےٚ نٮ۪بر کڑن، کیٛازِکہِ بہٕ چھَس عام طور یہِ کران زِ بہٕ چھَس کوٗشِش کران نٮ۪بر نیرنٕچ، نٮ۪بر نیرنٕچ۔ تہٕ بہٕ چھَس وَنان، "دروازٕ کھوٗلِو، مےٚ چھُ کھوٗلمُت، بہٕ چھَس نہٕ نٮ۪بر ہٮ۪کان نیٖرِتھ، دوبارٕ کھول۔" مگر مےٚ اوس کھوٗلمُت، مگر نٮ۪بر ٲسٕس نہٕ ہٮ۪کان نیٖرِتھ۔ وۄنۍ کٔر مےٚ یہِ کَرُن بنٛد۔ بہٕ چھَس کۭتیٛاہ ؤرِیو پٮ۪ٹھ یہِ ٲسمٕژ کران، بہٕ ہیٚچھِ یہِ کِتھ پٲٹھۍ چھُ صبر سان بِہِتھ دروازٕ کھولنُک اِنتظار کرُن۔ اَسہِ سارنٕے گژھِ اکھ مقصد آسُن، یہِ چھُ ضروٗری۔ تہٕ بہٕ چھَس یژھان زِ تُہۍ نیٖرِو ییٚتہِ تہٕ تُہۍ گٔژھِو اَکہِ مقصد خٲطرٕ۔ تۄہہِ منٛز کۭتیٛاہ ہٮ۪کن یہِ سوٗنٛچِتھ، یِمن زَن صبر بڑراونٕچ ضروٗرت چھِ؟ اَسہِ منٛز چھُ پرٛٮ۪تھ أکِس یُتُے پہلو آسان، تہٕ سٲری پھل چھِ لولہٕ سۭتۍ وۄپدان، تہٕ تِم چھِ پوچھر تہِ لبان خۄد اعتمٲدی سۭتۍ۔ یوٚدوَے مےٚ ٲس نہٕ خۄد اعتمٲدی، تہٕ تیٚلہِ ہیٚکہِ نہٕ مےٚ زانٛہہ صبر تہِ ٲسِتھ۔ یوٚدوَے مےٚ خۄد اعتمٲدی آسہِ نہٕ، تیٚلہِ ہیٚکہِ نہٕ بہٕ کٲنٛسہِ پٮ۪ٹھ تہِ رحم کٔرِتھ، تہٕ بہٕ ہیٚکہٕ نہٕ خۄش روٗزِتھ۔ اَسہِ چھُ ہیٚچھُن زِ أسۍ کِتھ پٲٹھۍ کرو پانَس پٮ۪ٹھ قوبوٗ، تہٕ یوٚتام نہٕ أسۍ پَنُن پان کَژِ رَٹون، توٚتام چھُ سورُے کینٛہہ ڈانٛواں ڈول باسان۔ اَوٕ کِنۍ چھُ پَنُن پان کَژِ رَٹُن ضروٗری۔ پٔزۍ پٲٹھۍ چھُ کَژِ رَٹُن پَنُن پان ضروٗری۔ اگر نہٕ أسۍ کَژِ رَٹون، تیٚلہِ چھُنہٕ کِہیٖنۍ تہِ یَتھ دُنیاہَس منٛز۔ پٔزۍ پٲٹھۍ کِتھ کٔنۍ رَٹون یہِ پان کَژِ؟ اَسہِ چھُ یہِ ہیٚچھُن ہمیشہٕ خٲطرٕ، تہٕ اَسہِ پَزِ پَنُن پان ہمیشہٕ کَژِ رٔٹِتھ بِہُن۔ یِہوٚے کَتھ چھِ ساروی کھۄتہٕ، ساروی کھۄتہٕ، ساروی کھۄتہٕ اہم۔ کیٛاہ کانٛہہ وَنیٛا آمیٖن؟ پانس پٮ۪ٹھ قوبوٗ آسُن چھُ تیُتھ اکھ پھل یُس زن تکلیف وِزِ پۄختہٕ چھُ سپدان۔ یوٚدوَے تیُتھ کینٛہہ آسہِ چلان یُس نہٕ تۄہہِ پسند آسہِ، تہٕ تیٚلہِ چھُنہٕ تۄہہِ پنُن پان کَژِ رَٹُن ضروٗرت۔ یہِ چھِ جان خبر زِ ییٚلہِ تۄہہِ کینٛہہ تیُتھ سپدان یہِ نہٕ تۄہہِ پسند چھُ یِوان، تُہۍ ہیٚکِو فوراً ؤنِتھ، "واہ، مےٚ چھُ موقعہٕ میلان۔" مےٚ چھُ باسان یوٚدوَے زِ أسۍ ہٮ۪کو یہِ کٔرِتھ، پھل زانٛہہ تہِ پپرٲوِتھ۔ زوٚن دِیِو، تِم چھِ تیٚلی پپان، ییٚلہِ تۄہہِ حالژِ منٛز آسان چھِو، ییٚتٮ۪ن زن تِہُنٛد استعمال چھُ پٮ۪وان کرُن۔ اَمیُک مطلب گوٚو، تِتھۍ چیٖز یِم نہٕ تۄہہِ پسنٛد چھِ تہٕ ہیٚکِو نہٕ تۄہہِ بیٚیہِ کُنہِ طریٖقہٕ تہِ میٖلِتھ۔ تۄہہِ ہیٚکہِ نہٕ دُعا دٔسی میٖلِتھ، کانٛہہ تہِ ہیٚکہِ نہٕ تۄہہِ پٮ۪ٹھ اَتھٕ تھٲوِتھ تۄہہِ دِتھ۔ فقط مُطالعہٕ کرنہٕ سۭتۍ ہیٚکِو تُہۍ تِم حٲصِل کٔرِتھ۔ میون پٲغام بوزنہٕ سۭتۍ تہِ ہیٚکِو نہٕ تُہۍ حٲصِل کٔرِتھ۔ پٲغام بوٗزِتھ سپدِ تۄہہِ زانکٲری حٲصِل زِ تۄہہِ کیٛاہ پَزِ کَرُن۔ یوٚدوَے تۄہہِ تکلیٖف سپدِ تہٕ پَتہٕ کٔرِو تُہۍ تی، یُتھُے تُہۍ پرٛٮ۪تھ دۄہ یہِ کران روٗزِو، تُہۍ بٔنِو طاقتور تہٕ اچانک واتہِ تۄہہِ وقتہٕ زِ تۄہہِ آسہِ پانَس پٮ۪ٹھ پوٗرٕ کنٹرول تہٕ ذاتِ پاک بنہِ تُہُنٛد رہبر، بجایہِ تِمو معموٗلی چیٖزو یِم زَن تۄہہِ حُکُم چھِ دِوان زِ تۄہہِ کیٛاہ چھُ کَرُن، کیٛاہ چھُ کَرُن۔ تہٕ دوستو، یہِ گوٚو آزٲدی، پٔزۍ پٲٹھۍ گٔیہِ دوستو یہِ آزٲدی۔ سۄے گٔے آزٲدی۔ پننِس پانس پٮ۪ٹھ کنٹرول آسنُک مطلب گوٚو پانس منٛز قٲبلیت آسٕنۍ برونٛہہ کُن لُطف تُلنٕچ۔ آز کل چھُ اَسہِ پرٛٮ۪تھ کانٛہہ چیٖز فوراً میلان، تہٕ آز کل چھِ سٮ۪ٹھاہ لوٗکھ تِم تہِ دُنیاہَس منٛز، یِم زَن یہِ سونٛچان چھِ زِ تِمَن گوٚژھ پرٛٮ۪تھ کانٛہہ چیٖز اِنتظار کرنہٕ ورٲے میلُن۔ أسۍ چھُ ضروٗری زِ أسۍ رَٹو پَنُن پان کَژِ تہٕ پَکو برونٛہہ کُن۔ رومیو 5، اَوٕ کِنۍ اکھ گۄناہ بنہِ سارنٕے انسانن خٲطرٕ سزا زِ حُکمہٕ وجہ آدم سٕنٛدِ گۄنہُک بنوو گۄناہ تہٕ پتہٕ کوٚر یہِ پرٛٮ۪تھ کٲنٛسہِ تٔمۍ انسانن یُس پٲدٕ سپُد۔ آدم سٕنٛدِ گۄناہ کِنۍ زاے سٲری، سٲری انسان گۄناہ کہِ مزاج سان۔ تہٕ یِتھ پٲٹھۍ سپُد عیسیٰ سٕنٛز پٲدٲیش ساری انسانی مذہبی بناونہٕ خٲطرٕ۔ پتہٕ چھُ اَس منٛز ذِکر آمُت کرنہٕ أکِس انسان سُنٛد، ییٚمۍ نہٕ حُکم مون تہٕ گۄناہ گوٚو دٲخل، تہٕ أکِس انسان سُنٛد حُکم ماننہٕ سۭتۍ گوٚو مذہب دٲخل۔ پٔزۍ پٲٹھۍ وۄنۍ وَنو أسۍ، ؤلِو وۄنۍ کَرو بہٕ یہِ کَتھ دوٚیمہِ طریٖقہٕ۔ أکۍ اِنسانَن ہیٚکہِ نہٕ پَنُن پان کَژِ رٔٹِتھ تہٕ یِتھ پٲٹھۍ ہیوٚت پرٛٮ۪تھ کٲنٛسہِ اِنسانَن گۄناہ کَرُن۔ ییٚلہِ زَن حوا شیطان سٕنٛز کَتھ بوٗز، تٔمۍ وُچھ پھل تہٕ زونُن زِ سُہ چھُ ٹھیٖک۔ تٔمۍ سوٗنٛچ، یوٚدوَے بہٕ یہِ پھل کھٮ۪مہٕ تہٕ مےٚ لَگہِ تہِ پتہ زِ زَن خۄداے چھُ زانان۔ تَس اوس پتہ، مگر تٔمۍ ہیوٚک نہٕ پَنُن پان کَژِ رٔٹِتھ۔ آدم تہِ اوس زانان، تٔمۍ تہِ روٚٹ نہٕ پَنُن پان کَژِ۔ دوٚیمہِ طرفہٕ لگٲو انداز زِ عیسیٰ ہس کِتھ پٲٹھۍ اوس گٹسمینی سٕنٛدِ باغس منٛز پنُن پان کَژِ روٚٹمُت۔ انداز لگٲیِو زِ کوٗتاہ اوس پننہِ پانس کَژِ رٹان۔ تمہِ ساتہٕ ییٚلہِ سُہ انسان سٕنٛدِس جسمس منٛز یتھ بُترٲژ پٮ۪ٹھ اوس تہٕ لوٗکو کیٛاہ ورتاو کوٚر تس سۭتۍ، تۄہہِ چھا باسان زِ تٔمِس ٲسۍ نہٕ کٕہٕنۍ محسوٗس سپُدمُت؟ مگر تٔمۍ دیُت نہٕ یِمن کتھن پانس کَژِ رٹنہِ۔ تٔمۍ تھوو خۄداے سُنٛد حُکم مانُن جٲری۔ تٔمۍ ووٚن، "بہٕ چھُس تی کران، یہِ بہٕ خۄداے سُنٛد وُچھان چھُس کران۔ بہٕ چھُس یژھان زِ تُہۍ بوٗزِو وۄنۍ، تۄہہِ چھُو وۄنۍ یہِ معلوٗم زِ تُہنٛزِ زندگی ہُنٛد جان اثر چھُ بقاین ہٕنٛز زندگی مُتٲثِر ہٮ۪کان کٔرِتھ۔" یہِ پٔزۍ پٲٹھۍ چھِ ہٮ۪کان بقاین ہٕنٛز زندگی مُتٲثِر کٔرِتھ۔ یوٚدوَے تُہۍ آز یہِ فٲصلہٕ کٔرِو زِ تُہۍ گٔژھِو نہٕ وقتس سۭتۍ ییٖرٕ، بلکہِ رٔٹِو پنُن پان کَژِ تہٕ روٗزِو ربط و ضبطس منٛز۔ تَمیُک مطلب گوٚو زِ تُہۍ کٔرِو خۄداے سٕنٛدِ لفظُک پٮ۪ٹھ عمل۔ Come on now. بہٕ چھَس یژھان زِ أکِس مِنٹَس بوٗزِو تُہۍ میٛٲنۍ کَتھ۔ کینٛہہ کامہِ چھِ تِژھ آسان، یِم نہٕ أسۍ زٕہٕنۍ کَرو۔ بہٕ ہٮ۪کہٕ نہٕ یہِ سوٗنٛچِتھ زِ ییٚتہِ نیٖرِتھ کیٛاہ لوٗٹِو تۄہہِ کانٛہہ پیٹرول پمپ، مگر کینٛہہ گۄناہ یِم زَن تسلیٖم سپدمٕتۍ گۄناہ چھِ مسیحس منٛز، چھِ زن أسۍ سٮ۪ٹھاہ تکلیف واتان، مگر أسۍ چھِ نہٕ یِم زٲنِتھ ہٮ۪کان۔ گمنڈ چھُ اکھ بہتریٖن نموٗنہٕ۔ خۄدایس چھِ گمنڈس سۭتۍ نفرت۔ بایبل مُطٲبِق چھُ خۄدایس گمنڈس سۭتۍ سٮ۪ٹھاہ نفرت، مگر اَسہِ چھَنہٕ توتہِ، اَسہِ چھُ گمنڈ تسلیٖم کوٚرمُت۔ کتھا باتھا۔ اَسہِ سارنٕے چھِ کَتھ کَرٕنۍ خۄش کَران۔ یہِ چھُ سانہِ پرٛٮ۪تھ رویُک اَکھ حِصہٕ۔ أسۍ چھِ بَس کینٛہہ کَرُن یَژھان۔ أسۍ چھِ یَژھان زِ لوٗکھ گژھن سونٛچٕنۍ، اَسہِ پَزَن نہٕ فضوٗل کَتھ کَرٕنۍ، اَسہِ پَزِ پَنُن پان کَتھِ رَٹُن۔ آمیٖن۔ ازروُن، یہِ تہِ چھُ اکھ گۄناہ۔ تہٕ اصلی چھُ دوٚیِم حُکم یِہوٚے، ژٕ مہٕ کر کٲنٛسہِ ہٕنٛدِ چیٖزُک لالٕچ۔ اَمیُک مطلب گوٚو زِ ژٕ گژھکھ نہٕ سُہ چیٖز یُس زن تِمن نِش چھُ۔ تُہۍ چھِو خۄدایس پٮ۪ٹھ بھروسہٕ کران زِ سُہ چھُ تۄہہِ تہِ یہِ زن تُہنٛدِ باپتھ صحیح آسہِ۔ تسلیٖم کرنہٕ آمُت گۄناہ، تِژھ کتھ یِم زن تسلیٖم چھِ سپٕزمٕژ تہٕ یِم نہٕ تسلیٖم سپٕزمٕژ چھِ۔ خۄدایس پنُن پان کَژِ رَٹُن چھُ سٮ۪ٹھٕے عجیٖب چیٖز، سٮ۪ٹھاہ حٲران کرن وول اکھ دوست۔ یوٚدوَے اَسہِ پنُن پان قوبوٗوَس منٛز تگہِ نہٕ تھاوُن، تہٕ اَسہِ سپدِ تیٚلہِ ییٚمہِ کھۄتہٕ تہِ بُرٕ حال۔ آیندٕ گژھِ نہٕ زانٛہہ تہِ وَنُن زِ مےٚ منٛز چھَنہٕ پوٗرٕ پٲٹھۍ پانَس پٮ۪ٹھ کنٹرول۔ یہِ ؤنِو، مےٚ چھُ پانَس پٮ۪ٹھ کنٹرول۔ تہٕ بہٕ چھُس تَمیُک استعمال کَرُن ہیٚچھان۔ تہٕ ییٚلہِ کانٛہہ وَنہِ پَنُن پان کَتہِ رَٹُن تہٕ یہِ مہٕ ؤنِو زِ مےٚ چھُنہٕ پَتہ اَمیُک مطلب کیٛاہ چھُ۔ مہ ؤنِو، مےٚ چھَنہٕ پَتہ اَمیُک مطلب کیٛاہ چھُ۔ پَنُن پان کَتہِ رَٹُن، یہِ بوٗزِتھ گژھِ تُہُنٛد وَنُن، اچھا۔ آ۔ بیٚیہِ ؤنِو، یہِ زَن مُمکِن چھُ۔ تہِ چھُ بوزُن یَژھان۔ مُقدس کِتاب 24:25، مگر یاد تھٲیِو، پَنُن پان کَتہِ رَٹنُک مطلب گوٚو نہٕ زِ تُہۍ کیٛاہ ہیٚکِو نہٕ تہِ زانٛہہ کٔرِتھ، یہِ تُہۍ یَژھان چھِو۔ اَمیُک مطلب چھُ فقط یہِ زِ پنٕنۍ زندگی منٛز ہیٚکِو نہٕ تُہۍ پرٛٮ۪تھ دۄہ تہِ کٔرِتھ، یہِ زَن تُہۍ یَژھان چھِو۔ میٛانہِ خیال چھُ تَسُنٛد دیٖدار کرنُک بہتریٖن نظریہِ پَنُن پان کَتہِ رَٹُن۔ اَتھ سلسلس منٛز چھُ میٛانیو من پسند لفظو منٛز اکھ لفظ، کیٛازِ کہِ یہِ چھُ اَسہِ وَنان زِ أسۍ کِتھۍ آسان چھِ۔ پولُس اوس أکِس شخصس سۭتۍ کتھ کران، یُس ناوِ اوس فلکس، 24مہِ آیژ مُطٲبق۔ کۭتیاہ دۄہو پتہٕ آو فلکس پننہِ خاندرٕ دُسلیایہِ سۭتۍ، یۄس زن یہودۍ ٲس، پولُسس نِش تہٕ بھروسس مُتعلق کتھ بوزنہٕ خٲطرٕ، یُس بھروسہٕ عیسیٰ ہس نِش اوس، تہٕ ییٚلہِ زن سۄ مذہب تہٕ کتہِ روزنس مُتعلق انصافٕچ کتھ ٲس کران، تہٕ فلکسن ووٚن تس کھوژان کھوژان، گژھ وٕنکیٚس، بہٕ دِمے ژےٚ صحیح وقتس پٮ۪ٹھ جواب۔ واہ، یہِ چھُ بڑٕ بہتریٖن۔ تس اوس نہٕ تمہِ ساتہٕ کانٛہہ مسلہٕ۔ یوٚتام پولُس تس سۭتۍ بھروسس مُتعلق کتھ اوس کران، مگر ییٚلہِ تِمو کتہِ روزنس مُتعلق کتھ کرٕنۍ شروع کٔر، پننہِ زندگی منٛز گۄناہ خٲرج کرنہٕ کِس سلسلس منٛز تہٕ پننٮ۪ن خیالاتن کتہِ رٹنس منٛز، واہ، مےٚ پیٚیہِ سٮ۪ٹھاہ جلدی سٮ۪ٹھاہ کینٛہہ بدلاوُن۔ مےٚ چھُ باسان زِ کۭتیاہ لوٗکھ روزن نہٕ برٛونٛہہ کُن نسٕنۍ، یِتھ پٲٹھۍ زن تِم دعویٰ چھِ کران۔ مےٚ چھُ اَکہِ کتھِ ہُنٛد افسوٗس زِ مےٚ چھِ کینٛہہ خطرناک چِٹھۍ تہِ میچھمٕژ۔ مگر مےٚ چھُنہٕ پتہ زِ کیٛاہ کانٛہہ ہیٚکیٛاہ یوٗت بیوقوٗف تہِ ٲسِتھ زِ سُہ مانہِ زِ خۄداے چھُنہٕ یہِ۔ میٛانہِ خیال، یہِ ماننہٕ سۭتۍ چھُ بیٚیہِ زیادٕ بھروسُک ضروٗرت زِ خۄداے سٕنٛدِ آسنس مُتعلق یوٚدوَے اَسہِ شک آسہِ، تہٕ تیٚلہِ اَسہِ پَزِ شُرۍ سٕنٛدۍ زوٚن وُچھُن۔ نبس پٮ۪ٹھ کٲم چھِ تارک تھٲومٕتۍ۔ کٔمۍ اوس ووٚنمُت زِ صندوٗقُک آب پکِن برٛونٛہہ، تہٕ کٔمۍ چھُ کینٛژن سیٚدِ پھلیو سۭتۍ رُکومُت؟ یِم چھَنہٕ کینٛہہ معموٗلی کتھٕ۔ مگر لوٗکھ چھِنہٕ اَمہِ موٗجوٗب خۄداے سُنٛد خدمت گٲری منٛز خدمت یژھان کرٕنۍ زِ چرچس منٛز چھُنہٕ جوش لبنہٕ یِوان، کیٛازِکہِ لوٗکھ چھِنہٕ یژھان زِ تِمن پٮ۪ٹھ گوٚژھ کانٛہہ کنٹرول کرُن۔ تہٕ یوٚدوَے تُہۍ حقیٖقی پزر چھِو زانُن یژھان، تہٕ اَوَے کِنۍ چھِو تُہۍ سانہِ کینٛہہ تبلیٖغ تِتھۍ نوزُک بنٲومٕتۍ زِ وۄنۍ چھُنہٕ سُہ کٲنٛسہِ تہِ ورتاو خٲطرٕ راہ کھاران، کیٛازِکہِ لوٗکھ چھِ کھوٗژمٕتۍ۔ أسۍ کیٛاہ کرو؟ یوٚدوَے أسۍ لوٗکھ ہٮ۪کوکھ نہٕ پننہِ تبلیٖغ سۭتۍ خۄش تھٲوِتھ، تِم یِن نہٕ بُتھ پھیٖرِتھ واپس۔ وٕچھِو، بہٕ چھَس یوت خۄشامد کرنہِ آمٕژ۔ مےٚ چھُ بھروسہٕ زِ یوٚدوَے تُہۍ خۄدایَس کُن بڑنہٕ خٲطرٕ تِم کَتھٕ بوٗزِو، یِہُنٛد بہٕ تبلیٖغ چھَس کران، مٲنۍ تو، سُہ گژھِ ہنا مُشکِل، مگر پتہٕ گٔژھِو تۄہہِ پٔزۍ پٲٹھۍ خۄش۔ بے شک۔ أسۍ چھِ یژھان زِ لوٗکھ گژھن اَسہِ پسنٛد کرٕنۍ تہٕ خۄش گژھٕنۍ، مگر مےٚ تہِ چھُ اَکہِ دۄہ خۄدایَس برٛونٛہہ کنہِ کھڑا گژھُن پٔزۍ پٲٹھۍ، تہٕ مےٚ تہِ تَمہِ قٲبلیت ہُنٛد حساب چھُ دیُن، یۄس قٲبلیت تٔمۍ مےٚ بخشمٕژ چھِ۔ لوٗکھ یوٚدوَے مُدرٮ۪رٕے یوت کھٮ۪ن، تیٚلہِ مرن تِم۔ تۄہہِ پزِ ماز کھیوٚن، سبزی کھیٚنۍ تہٕ تِم پسنٛد کرٕنۍ۔ فیلکسن چھُ ونان، وُنۍ کیٛاہ گژھِ ژےٚ موقعہٕ میٖلِتھ؟ بُلوتھس بہٕ ژٕ، وُنہِ چھُس نہٕ بہٕ امہِ خٲطرٕ تیار، یوٚدوَے تُہۍ یٔژھِو تہٕ تُہۍ ہیٚچھِو۔ معٲفی دیٖزیو۔ خۄدایَن چھَنہٕ مےٚ خۄشوٕنۍ کَتھَن ہٕنٛز منسٹری عطا کٔرمٕژ۔ کاش تٔمۍ آسہِ ہے مےٚ یہِ عطا کٔرمٕژ۔ بہٕ آسہٕ ہا سونٛچان، خۄداے، بہٕ ہٮ۪کہٕ نہٕ کُنہِ شہرس منٛز گٔژھِتھ لوٗکن ہٮ۪مت حوصلہٕ دِتھ تہٕ پتہٕ 50-60 لوٗکن برٛونٛہہ پیش گویی کٔرِتھ، پتہٕ گرٕ گٔژھِتھ حوصلہٕ دِنہٕ چھِ سٮ۪ٹھاہ موقعہٕ۔ اکھ وقت چھُ آسان کٲنٛسہِ ہٕنٛز غلطی ٹھیٖک کرٕنۍ باپتھ تہِ بے عزتی تہِ کرنُک۔ اَوٕ کِنۍ چھَس بہٕ تۄہہِ کینٛہہ وَنُن واجیٚنۍ۔ بہٕ چھَس تَس وَنُن واجیٚنۍ زِ بہٕ چھَس گۄڈَے زِندگی منٛز مُشکِلو ہٮ۪نہٕ آمٕژ تہٕ یوٚدوَے بیٚیہِ تہِ مُشکِل یِن، پرواے چھُنہٕ کانٛہہ۔ بہٕ چھَسو پَزر وَنان زِ یوٚدوَے تُہۍ کُنہِ تہِ چرچَس منٛز گٔژھِو، ییٚتہِ زَن تیُتھ کانٛہہ چھُنہٕ یِوان وَننہٕ، ییٚمہِ سۭتۍ تۄہہِ پریشٲنی گژھِ، تیٚلہِ پَزِ تۄہہِ بیٚیہِ اَکہِ لَٹہِ سونٛچُن۔ کیٛازِکہِ تۄہہِ چھِ بیٚیہِ کینٛہہ بوزنٕچ ضروٗرت، یُتھ زَن تُہۍ بیٚیہِ برٛونٛہہ کُن پٔکِو۔ تۄہہِ پَزَن تِم کَتھٕ کَم کَس بوزنہِ، یِمو سۭتۍ تُہۍ رَژھ کھنٛڈ پریشان تہِ گٔژھِو۔ تِتھ پٲٹھۍ زِندگی جٲری تھاونہٕ سۭتۍ، یِتھ پٲٹھۍ تُہۍ زُوان چھِو، مےٚ چھُ سٮ۪ٹھاہ حوصلہٕ بڑان تَمہِ ساتہٕ، ییٚلہِ خۄداے مےٚ عٲب چھُ وَنان، یہِ زَن بہٕ غلط چھَس آسان کران تہٕ یُس نہٕ تَس پسنٛد چھُ۔ بہٕ چھَس وَنان زِ مےٚ پَزِ بیٚیِس أکِس کَتھِ پٮ۪ٹھ تہِ کامیٲبی پرٛاوٕنۍ۔ سٮ۪ٹھاہَن ؤرِین ٲسٕس نہٕ بہٕ تِژھ۔ آمیٖن۔ 2 پطرس 1:5۔ ییٚمہِ برٛونٛہہ ووٚن مےٚ تۄہہِ زِ کِتھ پٲٹھۍ چھُ اَسہِ خۄدایَن تہِ سورُے کینٛہہ دیُتمُت، یُس اَسہِ اکھ پھلدار تہٕ کامیاب زِندگی زُونَس منٛز مدد دِوان چھُ۔ اَسہِ سۭتۍ چھِ تِم وعدٕ آمٕتۍ کرنہٕ، مگر فقط وعدن پٮ۪ٹھ یوت ہٮ۪کو نہٕ أسۍ اکھ کامیاب زِندگی زُوِتھ۔ تۄہہِ چھُ اتھ منٛز بیٚیہِ تہِ کینٛہہ شٲمِل کرُن۔ اَوٕ کِنۍ چھُ 5 آیس منٛز لیکھِتھ، تہٕ امہِ وجہ کِنۍ چھُ تۄہہِ سٲری کوٗشِش کٔرِتھ وٕچھِو۔ ییٚمہِ ہفتہٕ کرو تۄہہِ کوٗشِش، یہِ چھِ تُہنٛز محنتہِ ہٕنٛز علامت زِ صُبحٲے بستر پٮ۪ٹھ ؤتھِتھ آیوٕ تُہۍ یور۔ یہِ تہِ چھِ تۄہہِ منٛز کینٛژن ہٕنٛز محنتہِ ہٕنٛز علامت زِ 200-300 میٖل گٲڑۍ چلٲوِتھ آیوٕ تُہۍ یور۔ ہوٹلن ہٕنٛز بِل دِژوٕ تہٕ ژۄشوٕنی اجلاسن منٛز روٗدوٕ حٲضِر۔ یوٚتتھ ییٚتہِ بہٕ تۄہہِ خۄداے سُنٛد وعدن محنت سۭتۍ جوڑان تہٕ تۄہہِ منٛز یِم لگاتار ٹی وی یَس پٮ۪ٹھ پروگرام وٕچھان چھِ، تُہۍ چھِو تِم پروگرام کرنس منٛز محنت کران۔ خۄداے سٕنٛدۍ وعدٕ کٔرِوکھ محنتس منٛز شٲمِل، تہٕ امہِ وجہ کِنۍ چھِو تُہۍ سٲری کوٗشِش کٔرِتھ پننِس بھروسس جان گۄن تہٕ پُشران۔ تۄہہِ چھِ یِتھ پٲٹھۍ ڈٔٹِتھ روٗزِتھ فٲصلہٕ کرٕنۍ۔ مسیحی طاقت تہٕ جان صفتن ہُنٛد استعمال کٔرِتھ چھِ سمجھدٲری بڑان گژھان۔ آیت 6 چھِ ونان زِ علمُک استعمال کرنہٕ سۭتۍ چھُ پانس پٮ۪ٹھ کنٹرول کرنُک طاقت بڑان تہٕ امہِ طاقت سۭتۍ بڑِ تۄہہِ منٛز صبر تہٕ برداشت کرنُک طاقت۔ وٕچھِو، ییٚلہِ تُہۍ پنُن پان کژِ رٔٹِو تہٕ تۄہہِ باسہِ نہٕ کٕہٕنۍ کٲم مُشکِل۔ ییٚلہِ تۄہہِ پانس پٮ۪ٹھ کنٹرول آسہِ تہٕ پتہٕ پیٚیہِ تۄہہِ کُنہِ تہِ چیٖز خٲطرٕ انتظار کرُن یُس نہٕ تُہۍ فوراً یژھان چھِو، تہٕ تُہۍ کٔرِو نہٕ کٲنٛسہِ سۭتۍ تہِ بُرٕ سلوٗک تہٕ نہ کٔرِو کٲنٛسہِ تِتھِس شخصہٕ سٕنٛدۍ پٲٹھۍ سلوٗک یَس نہٕ بھروسہٕ آسہِ تہٕ یُس نہٕ خۄداے سُنٛد لفظ آسہِ زانان۔ یہِ تہِ چھَنہٕ کَتھ زِ تُہۍ چھِو نہٕ یَژھان یہِ کَرُن، بلکہِ اَمہِ کِنۍ زِ تُہۍ چھِو یہِ پَنُن پان کَژِ روٚٹمُت، تہٕ ییٚلہِ تُہۍ ڈٔٹِتھ روٗزِو، تۄہہِ منٛز بَڑِ خۄداے سُنٛد لول، تہٕ پَتہٕ تَمہِ ساتہٕ تُہۍ اَمیُک لولُک استعمال کٔرِو، تہٕ تۄہہِ منٛز لَبہِ باے بدُت پوچھر، تہٕ اَمہِ باے بدُت استعمال کرنہٕ سۭتۍ واتہِ تۄہہِ خۄداے سٕنٛز رضامندی۔ أسۍ کِتھ پٲٹھۍ ہٮ۪کو اکھ أکِس سۭتۍ لول ورتٲوِتھ، یُس زن کتھو کھۄتہٕ زیادٕ آسہِ، تہٕ چھُ تیٚلی مُمکِن، ییٚلہِ أسۍ یہِ سمجھو زِ پنُن پان کَژِ رٔٹِتھ کیٛاہ ہٮ۪کو أسۍ سٲری پننہِ زندگی منٛز کٔرِتھ۔ کینٛہہ لوٗکھ چھِ تِم تہِ آسان، یِمن منٛز دوٚیمٮ۪ن ہٕنٛدِ مُقابلہٕ زیادٕ کنٹرول چھُ پننِس نِش، پننِس پانس پٮ۪ٹھ آسان۔ کیٛازِکہِ خۄدایَن چھُ تِمن تیُتھ مِزاج بخشمُت آسان۔ مےٚ چھُنہٕ زیادٕ ربط و ضبط۔ شوٚد ربط و ضبط یوت ہیٚکہِ نہٕ تۄہہِ منٛز تہِ پٲدٕ کٔرِتھ، یہِ تُہۍ یژھان ٲسِو۔ سٮ۪ٹھاہ لوٗکھ چھِ وَنان زِ تِمن گژھن مُختٔلِف چیٖز، مگر تِم چھِنہٕ تہِ کران، یہِ زَن تِمن تِم چیٖز حٲصِل کرنہٕ باپتھ کرُن پزِ۔ بہٕ چھَس یژھان تۄہہِ حوصلہٕ دیُن زِ تُہۍ کٔرِو یِم دۄشوَے چیٖز تہٕ پتہٕ How to Succeed at Being Yourself۔ دراصل چھِ یہِ میٲنۍ پسندیدٕ کِتاب تہٕ اَمہِ سۭتۍ میلہِ تۄہہِ سٮ۪ٹھاہ مدد۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔